أمِس چھُ باسان مےٚ چھُنہٕ مرُن۔ مگر مرُن باسیو تٔمسٕے یُس برابر أمۍ انسانن اتھ موتس سۭتۍ کلام کوٚر، یہِ ملاقات کوٚر موتس سۭتۍ۔ باقٕے ما یہِ کٲنٛسہِ موت یاد۔ تاجدار فرماوان صلی اللہ علیہ وسلم، میانیو یارو، میانیو صحابو، 40 دۄہ برونٛٹھ روٚٹُن پنُن ؤتھر، دوٚپُن، پروردگار، وۄنۍ چھُم گژھُن 40 دۄہ کلام آمدس۔ شارحیٖن کرن شرح، دپان، تلہٕ تُہۍ ترٲیِو نظر تٔمِس افرادس کُن، ییٚمِس از گٔے سلیکشن موتس اندر، مگر قبرِ منٛز گوٚو نہٕ وُنہِ دٲخل کینٛہہ۔ وُنہِ چھُ اور واتنس کٔژ دۄہ؟ 40 دۄہ چھُ وُنہِ باقٕے۔ فرمان خنا کٔرِو وُنہِ غور، أمِس نفرس چھُ 1.5 رٮ۪تھ خانٛدرس، مگر 40 دۄہ چھِ ییٚمہِ دُنیا نیرنس۔ أمِس چھِ پننہِ جایہِ خبر، وۄنۍ چھِ مےٚ 1.5 رٮ۪تھ خانٛدر۔ أمِس چھِ پننہِ جایہِ خبر، 1.5 رٮ۪تھ ییٚلہِ واتہِ یَتھ کمرس منٛز تھاوُن مہراز تہٕ مہرِنۍ۔ أمِس چھِ پننہِ جایہِ یہِ منصب بناوان، دپان، مےٚ گٔژھ آسٕنۍ تَمہِ دۄہ فلٲنۍ گٲڑۍ، ییٚمہِ دۄہ بہٕ مہراز آسہِ۔ یہِ چھُ 2 رٮ۪تھ برونٛٹھٕے تھاوان سَے کٔرِتھ سٕژس سۭتۍ، میانہِ خٲطرٕ کٔرزِ تَمہِ دۄہ وردنُک انتظام، تَمہِ دۄہ سوٗزِم وردن۔ شارحیٖن فرماوان، ییٚمِس وردن ژاو دٮ۪ماغس منٛز، تٔمِس کَتہِ یی پننہِ کفنُک خیال؟ یی سا؟ مگر 40 دۄہ چھُ مرنس، منصب چھُ چلان، 1.5 رٮ۪تھ چھُ وُنہِ تتھ منصبس۔ اے توٚتن تام کتہِ روزکھ میانہِ جوان؟ رۄبِ کائنات چھُ نبی فرماوان، ہو ژےٚ گٔے سلیکشن تِمن منٛز۔ یتھ متعلق غوث اعظم رضی اللہ تعالیٰ عنہ فرمان، فرمان، کۭتیاہ چھِ تِم یِم بازرن منٛز چھِ آسان، خرید و فروخت کران، مگر أتھۍ بازرس منٛز چھُ آسان ہُتھ کفن تہِ ووتمُت۔ توکُن چھُنہٕ أمِس دٮ۪ماغ گژھان۔ یہِ چھُ فی الحال آسان لباس ہٮ۪نس منٛز محو، فی الحال چھُ آسان شاپنگ منٛز محو، مگر ییٚلہِ گرٕ واتان أمِس گوٚو اچانک ہارٹ اٹیک۔ غوث اعظم فرماوان، أمۍ سُنٛد کفن اوس أتھۍ دُکانس منٛز، ییٚتہِ یہِ کالہٕ اوس پننہِ خٲطرٕ پرسنل کران شاپنگ۔ فرمان شارحیٖن، ییٚمِس وۄنۍ وردنُک ژاو ذہنس منٛز، أمِس کتہِ آیہِ کفنُک خیال؟ ہتے یہِ چھُ منصب کران پننہِ جایہِ، یہِ چھُ پننہِ جایہِ خیالس منٛز دپان، ییٚلہِ مےٚ 1.5 رٮ۪تھ گژھِ نا، ییٚمہِ دۄہ بہٕ مہراز آسہٕ، بہٕ نَے کھسہٕ عام گاڑِ کینٛہہ، یتھ منٛز نہٕ میٲنۍ یار دوس آسن خدمتی، مےٚ گژھِ سۄے گٲڑۍ آسٕنۍ۔ علماء کرام فرمان، أمِس چھِ ذہنس منٛز گٲڑۍ، تٔمِس کپٲرۍ اَژِ توبوٗد ذہنس؟ أمِس کتہِ یی تابوٗتُک خیال؟ أمِس کتہِ یی خیال؟ مےٚ ما آسہِ 40 دۄہہِ میون جنازٕ گوٚمُت؟ ہتا مےٚ ما آسن لُکھ پران جنازٕ؟ میٲنِس اتھ ارمانس ما پیٚیہِ پٮ۪ٹھٕ آب؟ رۄبِ کائنات نبی علیہ الصلوۃ والسلام فرمان، او 40 دۄہ چھِ أمِس زندگی، کیونکہ أمِس گٔے موتس منٛز، أمِس گٔے مرحوٗمن منٛز، أمِس گٔے موٗدمٕتٮ۪ن منٛز سلیکشن۔ وۄنۍ چھِ أمِس 40 دۄہ ییٚمہِ دُنیا نیرُن۔ أمِس چھِ پننہِ جایہِ تصور آسان، یِمے خیالات آسان۔ دپان، ییٚمہِ دۄہ بہٕ مہراز آسہٕ، میٲنۍ موج آسہِ مےٚ مہرازس بوٚڑ بوٚڑ تھوٚد گِلاس ہٮ۪تھ پکان، مگر أمِس ما پتہ ییٚلہِ 41 دۄہ واتہِ، میٲنۍ موج ما آسہِ مےٚ سرٛانہٕ کَنٛجہِ پٮ۪ٹھ ترٛٲوِتھ وَدان، ہے میٲنۍ بیٚنہِ ما آسہِ مےٚ وَدان، میون مول ما آسہِ دَپان، واے خۄدایو، وۄنۍ کِتھ پٲٹھۍ دارٕ پننِس اولادس یِم شانہٕ، وۄنۍ کِتھ پٲٹھۍ دارٕ أمِس پننِس مہرازس یِم شانہٕ۔ در پانسٕے وۄنۍ 5 دۄہ ٲسِم خانٛدرس یے مہراز بنیام، مےٚ نے وَنَے یِوان خۄدایا أمۍ سٕنٛدِس تابوٗتس نکھٕ دِنس۔ لیکن پروردگار فرماوان، 40 دۄہ برونٛٹھٕے گٔے چانہِ موتٕچ سلیکشن، لیکن وۄنۍ مورِ دور ہتا انسانا، ژےٚ ووتُے حسابُک وقت نزدیٖک، مگر ژٕ چھُکھ وُنہِ غفلتس اندرے، ژٕ چھُکھ وُنہِ غفلتس اندرے، ژٕ چھُکھ وُنہِ دُنیاہس منٛزٕے محو۔ پروردگار کائنات چھُ نبی علیہ الصلوۃ والسلام فرمان، فرمووُکھ، میانیو یارو، میانیو صحابو، یُس دُنیاہس منٛز زندگی گُزارن وول جوان، یُس زندگی گُزارن وول بُزرگ، چاہے یہِ موج چھِ مستوٗرات، یہِ ٲسۍتن خاندانٕچ خاتوٗن، یہِ ٲسۍتن کٲنٛسہِ بُزرگہٕ سٕنٛز کوٗر یا جوان، رب العالمین چھُ نبی علیہ السلام فرماوان، ییٚلہِ یہِ انتقال چھِ کران، ییٚلہِ یہِ ییٚمہِ دُنیا چھِ نیران، رب کائنات چھُ نبی علیہ الصلوۃ والسلام فرمان، ییٖتِس کالس دُنیاہس منٛز یہِ روزان اوس، یہِ رب کائنات سُنٛد بندٕ۔ اللہ رب العالمین چھُ نبی علیہ السلام فرمان، فرمووُکھ، ہر ہر کٲم اوس کران، مگر خداوند کریم چھُ نبی فرمان، أمِس ٲسۍ ژور پرٛٮ۪تھ کُنہِ کامہِ گواہ۔ کٔژ؟ ژور۔ ہر کُنہِ کامہِ ٲسۍ ژور آسان۔ یہِ اوس شۄنٛگان تہٕ شۄنٛگنہٕ وِزِ تہِ ٲسِس گواہ۔ یِم ٲسۍ وٕچھان یہِ شۄنٛگیا تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ شۄنٛگنُک طریٖقہٕ ہوونَس رسوٗلِ کریٖمن۔ یہِ کھیٚیا تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ کھٮ۪وان اوس محمد رسول اللہ۔ یہِ وۄتھیا تِتھَے پٲٹھۍ، قیامت چھا تِتھَے پٲٹھۍ، أمۍ سُنٛد وۄتھُن بِہُن چھا تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أمِس وۄتھُن بِہُن ہایو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر میانیو یارو، میانیو صحابو، ہر کُنہِ کامہِ حض چھِ تۄہہِ ژور گواہ۔ ییٚلہِ قیامتُک دۄہ برپا گژھِ، یِم ژۄشوَے یِنہٕ مُقابلس منٛز اننہٕ۔ یِمن دپاکھ، ژٕ میانہِ رۄبا، مےٚ نہ کٔرمَے فلٲنۍ غلطی کینٛہہ، میانہِ رۄبا، مےٚ نہ کوٚرمَے فلٲنۍ گۄناہ کینٛہہ۔ آ خداے، دُنیہٕکۍ لُکھ ٲسۍ ونان ژوٗر، مگر رۄبا، بہٕ نہ اوسُس ژوٗر کرن وول کینٛہہ۔ لُکھ ٲسۍ ونان، یہِ چھُ سوٗد خوار، مگر پروردگار، مےٚ نے کھیوٚوُے زانٛہہ تہِ سوٗد۔ رۄبا، لُکھ ٲسۍ ونان، مٲلِس ماجہِ ہُنٛد نافرمان، مگر مےٚ نہ کٔرمَے رۄبا زانٛہہ مٲلِس ماجہِ نافرمٲنی۔ اتہِ گژھن ژور کھڑا، دپن، پروردگارو، ربِ کائناتو، أسۍ ہا چھِ ژور، أسۍ ہا دِمو أمِس متعلق گوٲہی، یہِ اوسُے سوٗد کھٮ۪وان وول، یہِ اوسُے زار گِنٛدن وول، یہِ اوسُے شراب چٮ۪وان وول، یہِ اوسُے مٲلِس ماجہِ ہُنٛد نافرمان۔ آقا ربِ کائناتا، أمِس ییٚلہِ گژھان ٲس یہِ الصلاۃ خیر من النوم، رۄبا، یہِ اوس لیف کھالان وارٕ۔ تاجدارِ کائنات صحابہٕ سوال کران، سوٗد یا رسول اللہ، تَلہٕ حض اَسہِ کر بیان ٹاٹھۍ حبیبا، یِم ژور کم دِن أمِس خلاف گوٲہی؟ رب العالمین سُنٛد نبی فرماوان، قرآن چھُ فرماوان، یومئذ تحدث اخبارها۔ اے زمینُک ٹُکڑٕ دی گوٲہی۔ دپہِ رۄبا، یہِ اوس ژلان گرِ، یہِ اوس نیران تنہٲیی منٛز، مگر بہٕ چھُسے گواہ، میٲنِس سیٖنس پٮ۪ٹھ اوس یہِ بدکٲری کران۔ اے رۄبا، بہٕ چھُسے گوٲہی دِوان، مےٚ پٮ۪ٹھ بِہِتھ اوس یہِ شراب چٮ۪وان۔ رۄبا، بہٕ چھُسے گوٲہی دِوان، مےٚ پٮ۪ٹھ بِہِتھ اوس یہِ نماز قضا کران۔ رۄبا، بہٕ چھُسے گوٲہی دِوان، مےٚ پٮ۪ٹھ ٹاپھ ترٲوِتھ اوس یہِ نہٕ فجرس نیران۔ یہِ دی پروردگار سٕنٛز بارگاہہِ منٛز پگاہ گوٲہی۔ مسلمانو، اگر أسۍ ژلو نا، اگر أسۍ روزو روپوش، لیکن اس زمین کے سوا ہمیں کوئی چارہ ہی نہیں ہے۔ اگر کوئی بھی کام کر لو گے، اگر کینٛہہ تہِ کٔرِو دُنیاہس اندر، لیکن زمینُک پناہ چھُ ضروٗری نیُن۔ ربِ کائنات دپان زمین گژھِ خراب، یومئذ تحدث اخبارها۔ یِتھ پٲٹھۍ تُہۍ خبرٕ چھِو بوزان، تِمے خبرٕ ونہِ قیامتُک دۄہ زمین۔ آ پروردگار کائناتا، دنیا سجاونس منٛز اوسُے محو۔ رۄبا، تِژھ بلڈنگ بنٲوٕن میٲنِس سیٖنس پٮ۪ٹھ۔ رۄبا، گامس منٛز اوسُس نہٕ کمپیئرٕے کانٛہہ کران۔ رۄبا، گامس منٛز اوسُے نہٕ کُنہِ چیٖزس منٛز بوٚڑٕے دِوان گژھنہٕ۔ لیکن رۄبا، ییٚلہِ چانہِ دیٖنٕچ وٲے ٲس واتان، ربِ کائنات تتہِ اوسُے پٔتۍ پٔتی ژلان۔ بخاری کتاب العلم حدیث پیوم یاد۔